اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس وۄستاد غلام نبی میٖر۔ ٹاٹھیو بچو، وٕنکیٚنَس پرناو بہٕ ٲٹھمہِ جمٲژ ہٕنٛدۍ لٔڑکَن کٲشِر کِتاب۔ تہٕ گوٚبرو، یُس أزیُک سون سبق چھُ، سُہ چھُ مخدوٗم صٲب۔ ٹاٹھیو بچو، اَسہِ پوٚر اوترٕ مخدوٗم صٲبٕنۍ یِم سبقہٕ منٛز کینٛہہ سبق۔ تہٕ ٹاٹھیو بچو، آز چھُ اَسہِ پَرُن صفہٕ نمبر 40۔ تہٕ اوترٕ واتیو أسۍ گوٚبرو یوٚتامَتھ کہِ ییٚمہِ جایہِ مخدوٗم صٲبَن یِم بُزرگَس دَپیو، تُہٕنٛدۍ یِم تھدِ تھدِ پَرنہٕ سۭتۍ ہسا روٗز مےٚ یہِ سورہ شریٖف ژٮ۪تَس۔ یعنی کہِ سورہ قاف یُس سُہ پَران اوس تھدِ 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 تھدِ، تہٕ مخدوٗم صٲبَس گوٚو یہِ سورہ شریٖف یاد زبٲنی۔ آز پَرو گوٚبرو أسۍ ییٚمہِ برٛونٛہہ کُن۔ مخدوٗم صٲب ٲسۍ دۄہس راتس خۄدا تعالیٰ سٕنٛدِس عبادتس منٛز آوٕرۍ روزان۔ واریاہو تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن ہٕنٛدۍ سۭتۍ مخدوٗم صٲبنٮ۪ن روحٲنی مُلاقاتن ہُنٛد ذِکر کوٚرمُت۔ تِمن اوس عالمس تہٕ گٲٹھۍ جارس منٛز تہِ کمال تہٕ روحٲنی تھزر تہِ حٲصِل۔ تِہنٛز واریاہ کرامژ چھِ مشہوٗر۔ تِم ٲسۍ شریعتٕکۍ پابند روٗزِتھ معرفتٕکۍ طلبگار، توہم پرستی ہٕنٛدۍ مُخٲلِف۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خۄداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲوی طور رٕژن کامٮ۪ن ہُنٛد تلقیٖن کران۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان۔ مسجد تہٕ سرٛانہٕ کُٹھۍ ٲسۍ تعمیٖر کرناوان۔ کٲنٛسہِ مخلوٗقس آزار واتناونس ٲسۍ بیزار۔ فرماوان ٲسۍ زِ خۄدایہِ تعالیٰ سٕنٛدِس قہرس کھوٗژِو، خۄداے سٕنٛدِس قہرس گژھِ کھوژُن تہٕ تسٕنٛدِس رحمتس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہس تہٕ دولتس گژھِ نہٕ لول برُن۔ خۄدا تعالیٰ سٕنٛز عبادت کٔرِتھ گژھِ تسٕنٛز نعمژن ہُنٛد شُکر گُزار روزُن۔ وقتٕکۍ ناماوار عٲلِم تہٕ مشٲیِخ ٲسۍ تِہنٛدٮ۪ن ژاٹن تہٕ خدمت گُزارن منٛز شٲمِل۔ تِمن کٔرٕکھ تربیت، ییٚمہِ سۭتۍ تِم روحٲنی تھزر حٲصِل سپُد۔ یِمن منٛز چھِ حضرت بابا داوود خاکی رحمتہ اللہ علیہ، میٖر حیدر تُلمُلی رحمتہ اللہ علیہ، شیخ احمد ژوگلی رحمتہ اللہ علیہ، خواجہ اسحاق قاری رحمتہ اللہ علیہ تہٕ شیخ نور روز ریشی بیترِ شٲمِل۔ پٹھان گورنر عطا محمد خانن کوٚر حضرت سلطان العارفین مخدوٗم صٲب تہٕ شیخ العالم حضرت نور الدین ریشی صٲبنِس مشترکہٕ ناوس پٮ۪ٹھ سِکہٕ جٲری۔ یِمن ولی اللہن ہٕنٛدِس ناوس پٮ۪ٹھ سِکہٕ جٲری کرنہٕ چھُ وۄپر حُکمرانن ہٕنٛدۍ دٔسۍ یِہنٛدِ عظمتُک اعتراف۔ حضرت مخدوٗم صٲبن نیوٗ 24 صفر 984 ہجری منٛز ییٚمہِ دُنیا منٛز تشریف۔ تِم آیہِ کوہِ مارنس پٮ۪ٹھ تتھ جایہِ نکھ اسود کرنہٕ، ییٚتٮ۪ن واریاہس کالس تِم عبادت کران ٲسۍ۔ یِہُنٛد درگاہ چھُ فٲض تہٕ برکتُک مرکز۔ اتھ زیارتس پٮ۪ٹھ چھُ ہمیشہ لوٗکن ہٕنٛز رٔج آسان لٔجمٕژ۔ پرٛٮ۪تھ ؤریہِ چھُ 26 صفر یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرُس لگان۔ تہٕ گوٚبرو، چھُ یُتُے سبق تہٕ اتھ پرناو بہٕ تۄہہِ وۄنۍ یہِ معنی۔ حضرت مخدوٗم صٲب ٲسۍ دۄہس راتس خۄدایہِ سٕنٛز عبادتس منٛز آوٕرۍ روزان۔ یعنی کہِ یُس گوٚبرو مخدوٗم صٲب اوس، دَپان یہِ ہسا اوس دۄہس راتس خۄدا صٲبنہِ عبادت کران۔ واریاہو تذکرٕ نگارو چھُ پیغمبرن تہٕ اولیاہن سۭتۍ مخدوٗم صٲبٕنۍ روحٲنی مُلاقاتن ہُنٛد ذِکر کوٚرمُت۔ دَپان واریاہو بُزرگو چھُکھ ووٚنمُت یِتھ پٲٹھۍ، تِم چھِ وَنان، ہے، اَسہِ ہسا کوٚر دیٖدار پیغمبر، فلٲنۍ پیغمبر صٲبُن ہسا کوٚر، فلٲنۍ اولیاء صٲبُن۔ گوٚو یِتھ پٲٹھۍ چھِ واریاہ وَنان کہِ اَسہِ ہسا کوٚر دیٖدار مخدوٗم صٲبُن تہِ۔ تِمن اوس عالمس تہٕ گٹجارس منٛز تہِ کمال تہٕ روحٲنی تھزر حٲصِل۔ دَپان یِمن ہسا، یعنی کہِ مخدوٗم صٲبَس ہسا اوس عالمَس منٛز تہِ واریاہ روحٲنی تھزر۔ تِہٕنٛز واریاہ کرامژ چھِ مشہوٗر۔ دَپان یِم ہسا یہِ مخدوٗم صٲب، یِہٕنٛز کرامت چھِ واریاہ مشہوٗر۔ تِم ٲسۍ شریعتٕکۍ پابنٛد روٗزِتھ معرفتٕکۍ طلبگار، توہم پرستی ہٕنٛدۍ مُخٲلِف۔ پرٛٮ۪تھ کٲنٛسہِ ٲسۍ خداوندِ کریٖم سٕنٛز عبادت کرنس سۭتۍ سۭتۍ دُنیٲہی طور رٕژرن کامٮ۪ن ہُنٛد تلقیٖن کران۔ دَپان مخدوٗم صٲب کیٛاہ اوس کران گوٚبریو؟ دَپان تٔمِس ہسا اوس واریاہ تھزر حٲصِل۔ سُہ ہسا اوس شریعتُک پابنٛد، معرفتُک اوس طلبگار۔ دَپان بیٚیہِ ہسا اوس کران یِم تہمت پسنٛد چھِ، تہمت پسنٛد گوٚبرو، تِمن سۭتۍ اوس سُہ خلاف۔ یعنی کہِ یِم کٲنٛسہِ ٲسۍ لاگان اکھ أکِس تہمت، تِمن خلاف اوس سُہ۔ پرٛٮ۪تھ کٲنٛسہِ اوس خۄدا صٲب وَنان، دُنیاہَس سۭتۍ سۭتۍ کِتھ پٲٹھۍ کٔرِو تُہۍ رٕژ کامہِ، تہٕ تِہُنٛد تلقیٖن اوس سُہ کران۔ نیک عملن پٮ۪ٹھ ٲسۍ زور دِوان، یعنی کہِ تِم ٲسۍ وَنان لوٗکن، "ہے، نیک کٲم کٔرِو سا۔" مسجد تہٕ سرٛانہٕ کُٹھۍ ٲسۍ تعمیٖر کرناوان۔ دَپان مسجد شریٖف، بیٚیہِ یِم مسجد شریٖفَن منٛز چھِ آسان یِم سرٛانہٕ کُٹھۍ وانہٕ کُٹھۍ، دَپان یِم ہسا ٲسۍ کرناوان تعمیٖر۔ کٲنٛسہِ مخلوٗقَس آزار واتناونَس ٲسۍ بیزار۔ تِم ٲسۍ وَنان کہِ کانٛہہ تہِ مخلوٗق أمِس گژھِ نہٕ آزار واتناوُن کینٛہہ، کیٛازِکہِ پرٛٮ۪تھ کانٛہہ مخلوٗق چھُ اللہ تعالیٰ سٕنٛز پٲداوار۔ فرماوان ٲسۍ زِ خداے تعالیٰ سٕنٛدِس قہرَس گژھِ کھوژُن تہٕ تَس سٕنٛدِس رحمتَس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہَس تہٕ دولتَس گژھِ نہٕ لول بَرُن۔ تِم ٲسۍ وَنان کہِ، یعنی کہِ مخدوٗم صٲب ٲسۍ وَنان، دوٚپُس، خۄدا صٲبنِس قہرَس کھوٗژِو، تَس سٕنٛدِس رحمتَس ہسا ٲسۍزیو روزان وۄمیدوار۔ حلال رِزق گژھِ کھیوٚن، دُنیاہَس تہٕ دولتَس پَتہٕ مہٕ لٔگِو کینٛہہ۔ خدا تعالیٰ سٕنٛز عبادت کٔرِتھ گژھِ تَس سٕنٛز نعمژن ہُنٛد شُکر گُزار روزُن۔ اَمہِ علاوٕ ییٚلہِ خدا صٲبٕنۍ یہِ نعمت کھیٚیِو، پَتہٕ ٲسِو تَس سُنٛد شُکر گُزار روزان۔ وقتٕکۍ ناماوار عٲلِم تہٕ مشٲیِخ ٲسۍ تِہنٛدٮ۪ن ژاٹن تہٕ خدمت گُزارن منٛز شٲمِل۔ دَپان تِم وقتٕکۍ یِم بٔڑۍ عٲلِم ٲسۍ، مشٲیِخ ٲسۍ، دَپان تِم ہسا ٲسۍ یِہنٛدی ژاٹھ، یعنی کہِ مخدوٗم صٲبنی ٲسۍ تِم شاگرد ژاٹھ۔ تِمن کٔرٕکھ تربیت، ییٚمہِ سۭتۍ یِم روحٲنی تھزر حٲصِل کٔر۔ وۄنۍ ہسا یِمو، ییٚمہِ سۭتۍ، یعنی کہِ یِمو طٲلبہِ علمو، یِمو ہسا کٔرٕکھ أمِس نِش تربیت حٲصِل، تِمن ہسا سپدیو روحٲنی تھزر حٲصِل۔ یِمن منٛز چھِ بابا داوٗد خاکی رحمتہ اللہ علیہ، میٖر حیدر تُلمُلی رحمتہ اللہ علیہ، شیخ احمد ژوگلی رحمتہ اللہ علیہ تہٕ خواجہ اسحاق قاری تہٕ شیخ نوٗر الدیٖن ریٖشی بیترِ شٲمِل۔ دۄہ یِمو منٛز کٕم کٕم یار چھِ، یعنی کہِ یِم کُس کُس شاگرد؟ دۄہ حضرت بابا داوٗد خاکی، میٖر حیدر تُلمُلی، شیخ احمد ژوگلی، بیٚیہِ خواجہ اسحاق قاری تہٕ بیٚیہِ گوٚو نوٗر روز ریٖشی۔ اَمہِ علاوٕ تہِ ہسا چھِ بیٚیہِ کینٛہہ بیترِ گوٚو گوٚبرو بیٚیہِ کینٛہہ یِم۔ پٹھان گورنر عطا محمد خانن کوٚر حضرت سلطان العارفین مخدوٗم صٲب تہٕ شیخ العالم نوٗر الدیٖن ریٖشی صٲبنِس مُشترکہٕ ناوس پٮ۪ٹھ سٮ۪کہٕ جٲری۔ دَپان پٹھان گورنر اوس ییٚتہِ، تٔمِس اوس ناو عطا محمد خان۔ دَپان گوٚبرو، تِم ہسا بنوو ییٚتہِ رۄپیہِ، تہٕ رۄپیہِ پٮ۪ٹھ ہسا تھووُن تَتھ، رۄپیہِ پٮ۪ٹھ تھوٚو حضرت شیخ نوٗر الدیٖن صٲبَس بیٚیہِ حضرت مخدوٗم صٲبُن نِشان۔ یِتھ پٲٹھۍ زَن أسۍ وٕچھان چھِ کہِ سانٮ۪ن پونٛسَن پٮ۪ٹھ چھِ آسان گاندھی جی یُن یا بیٚیہِ کینٛہہ، دَپان أمۍ ہسا تھوٚو یِہِنٛدٮ۪ن پنٛنٮ۪ن تِم وقتٕکۍ یِم تِم سِکہٕ ٲسۍ بَناوان، پونٛسہٕ ٲسۍ بَناوان، تِمَن پٮ۪ٹھ تھٲوِن یِمنٕے دۄن ہُنٛد نِشان، اَکھ حضرت سلطان عارفی سُنٛد، بیٚیہِ حضرت نوٗر الدیٖن ریٖشی صٲبُن۔ یِمن ولی اللہن ہٕنٛدِس ناوس پٮ۪ٹھ سِکہٕ جٲری کرنہٕ چھُ وۄپر حُکمرانن ہٕنٛدۍ دٔسۍ یِہُنٛد عظمتُک اعتراف۔ گوٚو یِتھ پٲٹھۍ ہسا گوٚو یِہِنٛدِ ذٔریعہٕ کہِ یِہِنٛدِ تھزرُک اعتراف۔ حضرت مخدوٗم صٲبن نیوٗ 24 صفر 984 ہجری منٛز ییٚمہِ عالمہٕ منٛز تشریٖف۔ دۄہ حضرت مخدوٗم صٲب ہسا درٛاے ییٚمہِ دُنیا۔ 24 صفر اوس ییٚمہِ دۄہ، 984 اوس گوٚبرو ہجری۔ تِم آیہِ کوہِ مارنس پٮ۪ٹھ تتھ جایہِ نکھے آسواد کرنہٕ، ییٚتٮ۪ن واریاہس کالس تِم عبادت کران ٲسۍ۔ دپان مخدوٗم صٲب ہسا آو تٔتی دفناونہٕ، تٔتھۍ کوہِ مارنس پٮ۪ٹھ دفناونہٕ، ییٚتہِ گوٚبرو سُہ واریاہس ٹایمس عبادت اوس کران۔ یِہُنٛد درگاہ چھُ فٲض تہٕ برکتُک مرکز۔ دۄہ یِہِنٛدِس درگاہَس پٮ۪ٹھ چھُ فٲض تہٕ برکت گژھان، یعنی کہِ لُکھ چھِ گژھان یِمَن درگاہَن پٮ۪ٹھ، تَتہِ چھِ منٛگان خۄدایَس تہٕ وسیٖلہٕ چھِ اَنان یِمَن بُزرگَن۔ اَتھ زِیارتَس پٮ۪ٹھ چھُ ہمیشہ لوٗکَن ہٕنٛز رٔج آسان لٔجمٕژ۔ دۄہ اَتہِ چھِ آسان ہمیشہ لوٗکَن ہُنٛد رَش آسان، رٔج آسان لٔجمٕژ۔ پرٛٮ۪تھ ؤری چھُ 26مہِ صفر یِہُنٛد دۄہ مناونہٕ یِوان تہٕ وۄرُس لگان۔ دَپان پرٛٮ۪تھ ؤری ہسا چھِ، ییٚلہِ ہسا 26 صفر چھُ آسان، تہٕ اَمہِ دۄہ چھُ یِوان یِہُنٛد اَتہِ دۄہ مناونہٕ۔ تہٕ اَتہِ چھِ لگان گوٚبرو وۄرُس، وۄرُس لگان گوٚو گوٚبرو مٲلہٕ لگان چھِ ہسا گوٚبرو۔ چلو آز یُتُے، صُبحَس پَکو أسۍ ییٚمہِ برٛونٛہہ کُن۔ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔